السلام علیکم ورحمۃ اللہ وبرکاتہ پور کشمیر کس عوامس ماجن بینن باین شروع کس ٹیما کرنا اس چھ کس چلڈرن ہسپتال سری نگرس من یتہ چھ سون اک بوئے یہ چھ اسمت بچہ ترہ ہتھ یور آمت من چھ فیملی من اسمت ترہ بچہ بیمار مگر یمن چھ پت کنی گڈ نمت چور ویسے انسانیت ویڈیو کر دو شیئر ڈسکرپشن اس من تھو اس یون کانٹیکٹ نمبر بیتھو اس گاڑی ہن فوٹو گراف مزید کرو اس گفتگو امس سی یہ چھ اسمت چلڈرن ہسپتال سری نگر آمت بچہ ترہ ہتھ یور من چھ فیملی ہند بچہ ترہ اسمت دوری پٹھ چھ یور آمت مگر پت کن چھ کستان شک سو چھ گاڑی ہتھ ژولمت باقی مزید کرو گفتگو امس سی ویڈیو کر دو شیئر اگر تہ مز کن تہ جائے گاڑی اتھی یون رابطہ نمبر تھو کانٹیکٹ نمبر پولیس اسٹیشن بیمنس مو تک کمپلینٹ اک ترم مزید کرو گفتگو جناب تہد اسم شریف کیا اعجاز احمد گنائی اعجاز صاحب کر نیو تک گاڑی یہ بودوار کہ تاریخ تھی کت بچہ ہت یور آمت مجھے زب بچے آلریڈی ایڈمٹ پکو تھی مجھے آمت پتم جمعہ بچہ کرمت ایڈمٹ پہ مجھے بودوار دہ ویسے بیاک بچہ ایڈمٹ کرنے بہت تم سی فائل بنانا ایڈمٹ فائل پت کن دیکھ مجھے گاڑی چور گاڑی ہند نمبر کیا گاڑی ہند نمبر جے کے 04A JK04A 1753 یہ آلٹو گاڑی سلور کلر سلور کلر تک پہ پانے اچھے پانے واگورا واگورا ڈسٹرک بڈگام تحصیل تحصیل بی کے پورا ڈسٹرک بڈگام واگورا واگورا بہت انسانیت یم تہ ویڈیو وچن ول ویڈیو کرو شیئر یہ بچار یہ ہاسپٹلس مز اک پریشانی پنہ پریشانی ست یپ گاڑی ہن پریشانی ترے بچے یت ہاسپٹلس مز ونکس فیملی ہند ایڈمٹ مگر یپر کس تان شخص آمت تم گاڑی نمت تھو فوٹوگراف کرو اٹیچ یت مز اگر کس شخصس تہ یہ گاڑی کن جائے اتھ آئے یم سن کانٹیکٹ نمبر تھو پہ کن ڈسکرپشن مز کانٹیکٹ نمبر کیا 9797294998 بیہ دہرائی 9797294998 بہت انسانیت تہ لگ نا کہین تہ پونس شیئر کرنس مز مگر ایٹ لیسٹ یمس بچیس بس ملے امس ساتھ تہد شیئر کرنے سر اگر کس تن تائے یہ گاڑی نظر تل گئی آلٹو فوٹوگراف تھو ات مجھ اچھا سی سی ٹی وی فوٹیج تور یت پہ نوان تمچ فوٹیج ترو ات مز اگر تہ یہ گاڑی کن تائے نظر گئی یمس کرتو رابطہ یہ بچار ونکس ات پریشانی مز ہاسپٹلس مز بیس گاڑی ہن پریشانی سر دیو مے تمس کیمرہ پرسنس اجازت ویڈیو کرتو شیئر السلام علیکم ورحمۃ